بسم الله الرحمن الرحيم، الحمد لله الذي وحده، والصلاة والسلام على من لا نبي بعده. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. آمين يا رب العالمين. محترم برادرانا، السلام عليكم ورحمة الله وبركاته. ونتي كاربي تتعرض كي وجه ومد أشرب من لك سابون چه المسيح ترمز كي بنا ساك نازل كي بچش تکن آو اس لئے اگر بیج تکا کم سے کم ایٹ لیسٹ اس ایسا انفارم کران میں ایسا انفارم کران بہت میں جوائن کے لئے سلوئے بہتر تو بہرحال اس مو واپس پانی ساتھ اسم اس لسن نمبر 5 پران اس اپ اس تخر سکون اس پر یہ لاسٹ ٹائم وچھو اس کے تدریب الرابع طورتیں پر ہو یعنی ایجرسائز نمبر 4 مشک نمبر 4 زا سیت مشاہ اس حروف کا کیا نون سیت خائی سیت یہ شو سوری یہ اس ریویجن آر اپنے سے اس نو کیہن اچھا وان چھو التدریب الخامس یا اپنے سے نو التدریب الخامس یعنی مشک نمبر 5 ایجرسائز 5 التدریب ایجرسائز الخامس 5 یم چھ حزب معمولی زن امی برون تیس ویڈیو لیسن ایکس کالمس مجھ چھ یا جیم سیت حروف گسان شروع دیمس کالمس مجھ چھ شین سیت حروف گسان شروع یہ چھو امید انشاءاللہ تو ایسو بیٹھ کے نوٹ بک تم سیت ایسو تی بہزے تو ایسو کران تاکنس تو ایسو کران تاکنس مشتو جیم سیت چھو گنیو جدید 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 کو نیا نیو نیا نیو نو کشن پر چھتا نو جدید ایسے چھے اردو پر تھی اس جدید کران لفظ استعمال عربی پٹے ہم تو اردو یہ جدید شائع ہے نئی چیز ہے گرفت پر یہ جی دجمن الفاظ ہم جدید نیا نیو یا نو نو کشن پر چھتا نو اچھا شین سیت شدید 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 چھو اردو پر تھی استعمال کران شدید شدید یعنی یو سیویر آئیس سیویر سیویر چھنا میں سیویر ہیڈیک شدید سردرد سیویر ہیڈیک یعنی واریہ یعنی چھ انٹینسٹی واریہ آئیس سخت شدید گو نا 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 سخت نکے سخت نکے سخت چھے اسپانی کشر زبان مز دپان سخت سختہ چھے عربی پر سلک دپان سود لام با آنے سے تاتھے کو بہت تی دپیت مگر شدید گو یعنی بیسیکلی بہت تی حکوز دپیت مگر چھنو بہت لفظ کی مکرنا عرض شدید اردو پویٹی استعمال گیسا انگلیش پویٹ گو یعنی سیویر سیویر یعنی سیویر شدید سردرد سن دپان شدید سردرد یعنی شدید سردرد یعنی بہت سردرد تا اجا چھو کیا چھتنا آپ یہ چھو یاد ہوں یہ گیسے خصوصی طور بے کروا اکلیٹی رکھ ریپیٹ کہ زبر زیر سویٹی چھو واریہ ترجم چینج گیسا چھو تھا ہوئی سے آر بہرحال سیویر یا انٹینس اس تھا ہو یا اس کے میں بے کور آرز سیویر یا انٹینس وہ انگلیش پویٹ تو شدید چھو اردو پویٹ سیویر یا انٹینس وہ شدید یعنی واریہ زیادہ کشتی پر اس دفعہ ترجم کرو واریہ زیادہ شدید واریہ زیادہ یعنی میں چھو کل دوت واریہ زیادہ شدید یعنی یوس انسانس شدت اس مسترائی مشکل اس مستراون بولا اسے تد دفعہ شدید تب اس نے سیویر یا انٹینس دویم چھو پتہ جی مسید جمال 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 چھو یہ دیکھتا ہو پلورل It's a plural. It's a plural. Jama. The amyuk singular to jama lun. Jama lun. Jamal go oot. Jamal go oot. Basically, jamal ismi zaat. It can be burtokal, tufah, mouse. You just say ismi zaat, genus. Jinsik. As you say, ismi genus. Mazrat, mazrat. Ismi zaat, ismi genus. It's a genus, name of the genus. It can be جمل التي بشو يشو كامل مگر پتہ كامل اسمه شو مذكر تو مؤنث اساس
مذكر يعني یُس زن کیا چھُ اتھ ناو میسکلین کٲشِر پٲٹھۍ دَپو یا اِنگلِش پٲٹھۍ میسکلین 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 اوٗنٹس دَپو یُس زن مرد اوٗنٹ آسہِ تٔمِس چھِ دَپان تٔمِس تہِ چھِ جمل دَپان تٔمِس چھِ جمل دَپان تہٕ یُس مُؤنس مُؤنس فیمینِن اوٗنٹنی ییٚمِس دَپان چھُ اوٗنٹنی تَتھ چھِ دَپان عربی پٲٹھۍ ناقہ ناقہ نوٗن علم زبر ناق قاف تہٕ گول تا ناقہ ناقہ گٔے اوٗنٹنی تہٕ جمل گوٚو تیٚلہِ اوٗنٹ گوٚو میل کیمل گوٚو جمل شی کیم یا ہی کیمل ہی کیمل ہی کیمل ہی کیمل گوٚو جمل تہٕ شی کیمل گوٚو ناقہ بہرحال ییٚتٮ۪تھ چھُ یہِ چھُ ہی کیملُک جمع جمال پلوٗرل جمال تہٕ بیٛاکھ پلوٗرل چھُ جمالہ جمالہ کانہو جمالہ تُن صفر سورہ مرسلاتس منٛز جمالہ تُن صفر جمالہ تہِ چھُ جمع جمال تہٕ جمالہ دۄنوٕے جملٕکۍ جمع جمالہ تُن صفر نار آسہِ یِتھ کٔنۍ وہان زن چھِ وۄزٕلۍ اوٗنچ بہرحال سُہ ہیٚکِو تُہۍ تَتہِ سورہ مرسلات کِس تٔمِس شرحس منٛز وٕچھِتھ جمالہ تُن صفر بہرحال جمال پلوٗرل ہے جمع ہے جمل یعنی اوٗنٹ پَتہٕ چھُ شِمال شیٖنہٕ سۭتۍ چھُ شِمال شِمال گوٚو لیفٹ سایڈ کھووُر سایڈ یا کھووُر سایڈ یعنی یا کھووُرِس اَتھَس تہِ چھِ شِمال دَپان پَتہٕ کیازِ یہِ چھُنہ کھووُرِ طرفہٕ آسان لیفٹ سایڈ تَتھ چھِ شِمال دَپان تہٕ کھووُرِس اَتھَس تہِ چھِ پَتہٕ دَپان کیاہ چھُ اتھ ناو ضِمنی مطلب کھووُرِس اَتھَس تہِ چھِ پَتہٕ شِمالٕے دَپان وَ اصحاب الشمال ما اصحاب الشمال اللہ تعالیٰ رٔچھِن اَسہِ سارنٕے دَن نِش اور بایے ہاتھ والے اور کیٛاہ ہی بُری حالت ہوگی بایے ہاتھ والے بایے ہاتھ والے کیٛاہ یِمن کھووُرِ طرفہٕ یی یعنی تِہنٛدٮ۪ن کھووُرٮ۪ن اَتھن منٛز نامے اعمال دِ چوٗنٛکہِ یہِ چھُ لیفٹ سایڈ لیفٹ سایڈٕ آسان اس لیے چھِ اَتھ شِمال دَپان کھووُرِس اَتھَس تہِ چھِ شِمال دَپان تَوَے بہرحال شِمال گوٚو لیفٹ سایڈ یا لیفٹ ہینٛڈ دۄنوٕنی چھِ دَپان بایا ہاتھ یا بایہِ طرف بایا ہاتھ یا بایہِ طرف رایٹ گوٚو یمیٖن وَ اصحاب الیمیٖن ما اصحاب الیمیٖن رایٹ سایڈ گوٚو یمیٖن یا رایٹ ہینٛڈَس تہِ چھِ دٔچھنِس اَتھَس تہِ چھِ یمیٖن دَپان یا دٔچھنِس طرفَس تہِ چھِ یمیٖن دَپان یِتھَے کٔنۍ گوٚو شِمال شِمال گوٚو بایا بایہِ طرف یا بایا ہاتھ بایہِ طرف یا بایا ہاتھ لیفٹ ہینٛڈ یا لیفٹ سایڈ کھووُرِ طرفہٕ یا کھووُر اَتھ شِمال وٕچھتو کۭژاہ فرق چھِ جِمال تہٕ شِمال اچھا ییٚتٮ۪تھ کَرٕ بہٕ بیٚیہِ بیٚیہِ ہیٚرِ کَنۍ یِتھ کٔنۍ یاد گوٚو شِمالَس اگر شَمال کَرو سُہ کیٛاہ گژھِ نارٕتھ شِمال یَتھ اُردو پٲٹھۍ دَپٲنی چھِ شِمال شِمال مےٚ ہسا ہوا نارٕتھ سۄ چھِ ڈایریکشَن گوٚو شِمالَس کٔرِو شَمال سۄ بَنہِ ڈایریکشَن یعنی نارٕتھ ڈایریکشَن تہٕ شِمال گوٚو لیفٹ ہینٛڈ سایڈ یا لیفٹ سایڈ یا لیفٹ ہینٛڈ لیفٹ ہینٛڈ سایڈ یا لیفٹ ہینٛڈ لیفٹ ہینٛڈ سایڈ یا لیفٹ ہینٛڈ بایہِ طرف یا بایا ہاتھ دۄنوٕنی چھِ شِمال دَپان تہٕ زَبر زیرٕ سۭتۍ کۭژاہ فرق چھِ پیٚوان وٕنی وٕچھو أسۍ بیٚیہِ الجہر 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 گوٚو لاوُڈ الاوُڈ سوری الاوُڈ جہری یَتھ کٲشِر اُردو تہِ چھِنہ دَپان جہر اوٗنٛچی آواز الجہر اوٗنٛچی آواز جہر جہر چھُ اردوٗوَس منٛز تہِ یوٗز گژھان بیسِکٔلی چھُ عربی وٲڈ یہِ بہٕ کَرٕ سارنٕے عرض لیٖڈِتھ ویٖڈِتھ گوٚو پوٚزُے بہٕ چھُس مٲنِتھ کہِ أسۍ ہٮ۪کو وٕنکٮ۪ن سِٹ ایٹ ایٖز أسۍ چھِ پَنٕنِس پَنٕنِس گَرَس منٛز مگر ایٹ ایٖز بیٚہنُک مطلب چھُنہٕ یہِ کیٚنٛہہ کہِ بہٕ رَٹہٕ فون بٕتھِ کَنہِ تہٕ بہٕ روزٕ خٲلی بوزٲنی یوت برایہِ کَران تُہۍ ٲسۍ تِم نوٹ تہِ کَران کہِ کیٛاہ چھُس بہٕ دَپان سُہ تہِ ٲسِو نوٹ کَران خٲلی چھُنہٕ بِہنُے یوت کیٚنٛہہ تہٕ اٮ۪نجاے گوٚو پوٚزُے کَرو أسۍ اِنشاء اللہ مگر نوٹ تہِ چھُ پٮ۪وان کُنہِ جایہِ کَرُن جہر گوٚو یعنی ایلاوُڈ آ بِلکُل جہری نٮ۪ماز چھُ اَمی منٛز درٛامُت اُردو پٲٹھۍ أسۍ چھِ دَپان جہری نٮ۪ماز کیٛازِ کیٛازِکہِ جہری نٮ۪ماز گٔے سۄ نٮ۪ماز یَتھ منٛز قِرات چھِ آسان اوٗنٛچی آواز مےٚ علاوٕچ سٲری چھِ بوزان تَوٕ کِنۍ چھِ تَتھ جہری نٮ۪ماز دِوان اُردو پٲٹھۍ الجہر یعنی علاوٕڈ اوٗنٛچی آواز الجہر یعنی بَڑِ بَڑِ یَتھ دَپان چھِ الجہر بَڑِ پَتہٕ چھُ شیٖنہٕ سۭتۍ اَشہر اَشہر شیٖن چھُ حروٗف شمسی منٛز اِسلیے الف لامُک لام گوٚو یعنی سَن لِٹریچَر منٛز الف لامُک لام چھُ باے پاس گژھان اَشہر اَشہر گوٚو مَنتھ رٮ۪تھ مہیٖنا
شهر رمضان الذي أنزل فيه القرآن. يشون أردو شهر كيان شهر مدينة شهر سرينغر يعني أردو برش شهر دمان سيتي مگر عربي شو شهر يعني مدينة شهر رمضان الذي أنزل فيه القرآن أمي بلورال شو شهور إن عدة الشهور عند الله إثنى عشر شهرا بشك سورة توبس مصر الله تعالى إثنى زديب يوزن كاون شورية تنهون يوزن تعداد شورية تنهون سوشي إثنى عشر شهرا بحريت الله تعالى شو تعداد شو دي كيس وشون مونس الله تعالى كاف چيزة شو إنكار كران تك فمكت كيس كفاري مكا كران الله تعالى كيس شو يبانا يفرماوان كي نا الله تعالى إثنى زيقنا شو زيادة يا كامريت كيان بلكي اكزاكت بحريت الله تعالى سنجد تاريخ متعين كرده تاريخ اسمه الشهر يعني مانت مهينة ريت يشنو أردو شهر كأنت يبيات أردو برش شهر كادمان سيتي يشنو تيجي الشهر يعني مهينة شهر مدرسة مثال شهر رمضان الذي أنزل فيه القرآن ماي رمضان شو سريت ياتمز وراني باك نازل سابود أشهر بعد مشتوى بيه ياتمز جيم يوان شو مگر شو فعل عرج عرج شو لاست اس بتا جيم وان ستارت اس ديك شو فعل يو شود يز كاش تا يز نا اسم يو شود اسم كي نا شو صفات تنا شو كاش تا ناو ات يز كاش تا ناو مصدر يو شو عرج شو فعل فعل كس وزن اس بتا عرج هو اس نے لنگڑایا هي لفت يو شود ثرد پرسن masculine singular ishu yaz muzakkar ghaib wahid magar maadi maadi yani past tense maazi araja he limped limped usne wo langdaya he limped kya chhta takya bo kuch but tem kor langer kya sab dikhi chuti tarjum kare so kashur kare usni pani maine chuna kaise ki actually shan krishna zibadari chap mean kya he lived wo langdaya supok mustafi adha ko special word supok langan ya supok langan araja yani tava ishu su yus qurban kis baras mas tv sochan four third person a bilkul third person masculine singular ishu muzakkar wahid ghaib magar maazi khatra past tense khatra third person masculine singular muzakkar wahid ghaib magar past tense khatra araja us wo langdaya he lived supok langer langana acha four defect khususi tor par dirty information specifically ekis janwar kons gasan na asin yimzan us defect تمسون مانع بنان چھ تمسون ذبح کرنس پس یز قربانی خطر ذبح کرنس پس تات مش ارجا البین ارجھا ایک لنگڑا جانور جس کا لنگڑا پن واضح ہو ارج کو لنگڑا پن جس کا لنگڑا پن واضح ہو یشو حدیث اس مگمت استعمال ایسا لنگڑا جانور البین ارجھا جس کا لنگڑا پن واضح ہو یعنی دوری اس یوان اتی اچ لوگ جترا نہیں زنگن پر پکان بہرحال آرا جا وہ لنگڑایا ہی لمٹ پچھو آرا شا گو وہ عرش پر بیٹھا عرش کا چھ دپن تھون چھنا اس عرش تھون اس اس بادشاہن اصل تھون آسان سو آسان سو تخت وہ تخت پر بیٹھا یا وہ عرش پر بیٹھا He sat on the throne. Arasha. He sat on the throne. Subyut Arshas Pet. Subyut Arshas Pet. Subyut Takhtas Pet. Subyut Takhtas Pet. O Takht Par Baitha. He sat on the throne. Ish Bahra. Related to sitting. Any Badshah Us Bhyamaniya Ka. Baju Kursi Pet. Aish Ka. Bird. Kursi Aish Badna. So. Throne type seat. Takht Pet Baitha. There is a Arash. Acha. پچھو جی مسید گسا جد اخ منٹ پلیز گسا
بسم الله. يا قسم باور جت اخر بيرز بكر سويتش اور بكر تشينجز. تشير بليز بكر نقول تشينج فروم واي فاي تو يو ما جسم ما تشينج اس کے کٹنے سے پہلے الحمدللہ کچھ اس میں کو ٹائم نہیں نہ چھنے اب سے بلنگ اچھا وائن یہ دشما یہ کرو کیا چھو جدہ جدہ یہ چھ جدہ چھ پائی اٹ از سیکنڈ کیپٹل سٹی اف سعودی عربیا یت اچھ تر کرا تر طریقو اچھ ترن وے پران جدہ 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 عرب چھ اگر عمومی طور دی وچھو انشاءاللہ یوز گو تمس کرین اللہ تعالیٰ قبول تو بےدینس توفیق یوز تو گو سہ گھن بی یتھے اس ادت مکہ جدہ سٹاپس پر ٹھہران باب مکہ چھ دپان تتہ چھ آسان تم ٹیکسی لگت عرب چھ خصوص طور آسان دیوان ناد جدہ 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 یا یہ اگر دس مکہ شریف آسان جدہ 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 یا یتھے کن چھ آسان تم دیوان اگر کنسہ چھ مکہ شریف پٹھ جدہ لیرون جدہ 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 تم دپان زین جدہ تمن چھ سہ چھ تم عمومی طور آسان جدہ دپان مگر ات چھ استعمال گژھان جدہ تو جدہ ات چھ جدہ او کن دپان جدہ چھ دراصل دپان نانی نانی سوری دادی دادی تہ تو نانی تہ دونونی بہ کیاز دپان دادی تہ نانی نہ ات چھ جدہ دپان یعنی ماجہ ہز موج یا مٲلۍ سٕنٛز موج ات چھ جدہ دپان اتہ چھ حضرت حوا علیہ السلام ون دپان کہ سہ چھ دپان جدہس منٛز تو کن پیو ات جدہ نام یعنی سۄ جاے یتھ زن ژٕ ؤنۍ جہاں ہماری دادی یعنی حضرت حوا دفن بہرحال یہ جدہ یا اتھ جدہ ات پٹھ جدہ توے کرو تھی آبزرو اگر وار وچو ام چھ جیمس پٹھ لگم کہین تہ آراب آراب گو زبر زیر پیش کیونکہ یہ تینوں پڑھ سکتے آپ جدہ بھی جدہ بھی جدہ بھی جدہ بھی جدہ بھی جدہ بھی ہاں ترنوے چلانا جدہ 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 تو انگلش پٹھ ویسے جدہ ہی لکھان تم چھ جدہ جدہ لکھان کیا جدہ لکھان یہ چھ الگ کتھ یا مچھتو سیکنڈ کیپٹل سٹی آف سعودی عربیہ یپور چھ شدہ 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 گو دیکھو یہ سم پلیز کرزو تھوڑا ایک نوٹ شدہ گو جنگلی جنگی حملہ جنگی حملہ وار اٹیک اٹیک ہیکہ نا کان تہ ٲسِتھ حملہ ہیکہ وتہ پکان پکان کٲنسہ کوٚر کٲنسہ حملہ مگر یہ کُس حملہ چھ شدہ گو جنگی حملہ جنگی حملہ یعنی سہ حملہ یس زن جنگس منٛز یہ کرنہٕ وار اٹیک وار اٹیک جنگی حملہ جنگی حملہ یعنی جنگی حملہ اچھا یوکھ اس انشاء اللہ جنگی حملہ مامش تو شیٖنس پٮ۪ٹھ کٔنۍ چھِ زبر اتھ کٔرۍ تو زیر شدہ شدہ چھُنا شدہ مطلب چھُ بالکلٕے ٹوٹل گژھان الگ شدہ گوٚو ہاڈ ٹایمز مُشکِل وقت کیاہ گوٚو شدہ گوٚو مُشکِل وقت سُہ چھُ شدیٖد مزٕے درٛامُت مُشکِل وقت یعنی ہاڈ ٹایمز شدہ کیاہ گوٚو جنگی حملہ یعنی وار اٹیک وٕچھتو شدہس متعلق کیاہ چھُ ٹوٹ نبی صلی اللہ علیہ وسلم فرماوان أکِس حدیٖثس منٛز تعرف الى الله في الرخاء يعرفك في الشده او كما قال عليه الصلاه والسلام تعرف الى الله في الرخاء توي اتاسن پنن اتاسن الله تعالى پنس خوش حالي مز یاد تھوان رخا گو خوش حالي اتاسن الله تعالى پن خوش حالي مز یاد تھوان يا عرفك في الشده ستھائی ژے چانن مشکل اوقاتن مز یاد ریمبر اللہ during your good times and he will remember you during your hard times wo shidda matlab go hard times mushkil do ya mushkil awqat to shadda kya go jangi hamla war attack us to kuta matlab shadda sa ach bilkul hi matlab alag gasa ha ta'arraf ila allah fi ar-rakha ya'rifuka fi ash-shidda you remember allah during your good times he will remember you during tough times ya during hard times allah ko yaad rakho apni khushhali mein wo tumko mushkil awqat mein yaad rakhega aw kama kala lesson good lesson jo sahib ne
شکیہ کران اسلی خوش آسان اچھنی یادی روزان بالکل ہم خوشی کی حالت میں مثال کے طور پر خاندر کی حالت میں اچھ گسا نماز پڑھ کے بجدی ہم گانا بجانا سنتے ہیں گاتے ہیں اچھ بالکل ہی بلا ایک دو ہے چلا یعنی خوشی میں ہم اللہ کو بالکل بھول جاتے ہیں ہمارا نبی فرما رہے ہیں خوشی میں تھیون اللہ تعالی یاد ستھائیو تے مشکل دوہن مزیاد نہ تیلی خوشی میں تھاون سے یاد کین پتہ ایسی مشکل دو پتہ گئے اللہ تعالی زیا اس بچاتا ہے یا اس کرتا ہے اس کے یہ اس تصیج کا تھا آپ مجھے جانتے نہیں آپ میرے کبھی بھی میرے پاس آتے نہیں سامنے سے نکلتے ہیں گزر جاتے ہیں مجھے پوچھتے نہیں سلام نہیں کرتے مگر یہ لکھا ڈفکلٹی پہ وہ میسج پہ وہ کم فلم آئی وہ کیا دفعہ ہاں ہاں آز آئی چی ایمس پانون گا رستہ بھائی آئی بھی نہیں will I care about you no I will not میں کیوں یار یہ آجو بکیا الفاظ دیم دو بکیا یہ لقب دیم یہ شو خود غرض یا اپنے غرض کی وجہ سے میرے پاس آیا انہیں چون میں نہ تو پرسنے کی یہ اس نے اپنے پاک بلائی بکر ہے رسپونڈ پوزیٹیولی اگر بکر تھے بکر سو یہ ہے دل ملول حساب بکر نے خوشی خوشی سو رسپونڈ کیا بوجھتا ہوں اتھے کن کمنی لائنز پر سمجھتا ہوں یہ حدیث تھے اگر اس اللہ تعالیٰ پانجن خوشی لین اوقات مستحوم یاد کین سو تھائیں اس پاتے سنس مشکل اوقات میں زیادہ کین اللہ تعالیٰ کرنے خیر بہرحال شدت شدت طور پر فکر وانچو جارا ہیرین وہ دوڑا سو دیو ہیرین یا چھو یا یہ چھو یا پارون کین یہ چھو ایکچولی الف ممدود ہے الف ممدود چھو دماغ کھڑا الف یا دیمو وہ آخ تو ہنٹ جس یا کے نیچے دو نکتے نہیں ہوتے وہ یا نہیں پڑا جاتا سو چھو کھڑا الف آسان جارا تبای پر یہ چھو اچھن تلکن زنو کی کین جارا ہیرین وہ دوڑا سو دویو یا پر یہ چھو شارا شارا آتا تو چھو الف ممدود ہے شارا شارا وہ He sold. Usne becha. Usne becha. Nafsahu. Acha. Behral. Shara go. Usne becha. Ishtara chu behral kharida. Inna Allah ishtara min al-mu'minina amwalahum wa anfusahum bi anna lahum al-jannah. Allah ne mu'minu se unke nafs aur unke maal kharide hain kiske badle jannat ke iwaz ke badle. اشترا وچو یہ فرق عربی زبان میں یو ایڈ مور الفابٹس ٹو دی ورب دا مور میننگ انکریزز میننگ ٹو چینج گسان شرا گو اس نے بیچا اشترا گو اس نے خریدا میننگ وہ چینج الف تا کرو تو ایڈ الف تا کر ایڈ تب مطلب گو اس نے خریدا مگر شرا کیا گو اس نے بیچا ہی سول اس نے بیچا با اچھو نیران با اچھو یزی کیا چھو سنونیم نیران با عربی پر بالی با عین زبر با شرا اس نے بیچا تیم کن ہی سوڑ پاتوش لاست حاجارا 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 گو ہی سٹاپڈ یا اتنی ری مور بیٹر ہی پریونٹڈ ہی پریونٹڈ یا ہی سٹاپڈ اردو پوچھ اس نے روکا اس نے روکا یا اس نے منع کیا اس نے روکا یا اس نے منع کیا تم کر منع تم رکو تم کر منع تم رکو یقولون ہجرا محجورا تو فرم دل کبنا فرشت زن مفسر فرمان فرشت دبن ہجرا محجورا یا ایمان کریو منع یا ایمان کریو منع ہجرا محجورا منع منع تو فرنی تکی دبن تمہارے لئے اللہ کی رحمت منع جنت منع Hijram mahjura, mana, mana, prohibited, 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 prohibited. Hijram mahjura, prohibited, prohibited, haram, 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 taikat, jannat, haram, hijram mahjura. It is the malgum. She, I mean, madam, hajara, usne roka, usne mana kiya. He stopped, he prohibited. Tem ruko, tem kur mana. But last, hashara, hashara, حشر ابو اس نے جمع کیا اس نے کشمیر پر چاہتے لکھ شے سمجھ مت مگر حشر چھ دپا بیسیکلی جمع کرنا ٹو گیدر ٹو گیدر ٹو گیدر اس نے جمع کیا ہی گیدرڈ میدانی حشر چھ اس اوی دپان کیاز اس مو تا میدانس میں جمع کرتے وی بھی گیدر ایٹ دیٹ پلیس تو چھ میدانی حشر دپان اچھا He gathered. What can be for one? So, وَأَنَا الْحَاشِرُ
بشوس هاشر يحشر الناس على عقبي مي بات بات ين لوك جمع كار ميري پیچھے پیچھے لوگوں کو جمع کیا جائے گا پانس پر اوٹلٹی میں سوسم هاشر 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 کو يوزن جمع کرن وول چھا آسان يعني توٹ بھی کرے جمع جمع کرن مطلب کیا چھو اب میرے نبی کے بعد کوئی نبی نہیں آ رہا میون نبی دراوی ہم دنیا مزر اب ان کے پیچھے پیچھے ہم کو جانا ہے جمع ہو کے اللہ تعالیٰ کے سامنے سوچ مطلب ہی کریکٹر نا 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 ہی کریکٹر نہیں کیا نو نو آتی نہیں ہی کریکٹر حشر اگو اس نے جمع کیا گیدر گیدر جی اے ٹی ایچ ای آر ای ڈی گیدر گیدر اس نے جمع کیا کلیکٹڈ چھنا ات پراپر ورڈ اچھا گیدر کلیکٹڈ implied meaning is it, but proper words are used proper terms. Gather, actual real English at the asal English at the so gather. Achha. He gathered. Usne jama kiya. Usne jama kiya. Behral, as Karavis, yet per stop, kaise ki mai yusari taqriban is nevi, inshallah. Umeed chiki to ayesu salvi note kumut rabi paak dine se zyada zyada samujhu taufiq. وآخر دعوانا أن الحمد لله رب العالمين وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين.